السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت مفتی صٲب چھِوا ٹھیٖک؟ صحت چھا ٹھیٖک؟ الحمدللہ۔ بہٕ چھُس پاندوشن پٮ۪ٹھ، مےٚ چھُ ناو سمیٖر احمد حظ۔ آ، ؤنِو۔ حضرت، اَسہِ اوس یہِ مسلہٕ رژھ حظ، ییٚتہِ دوٚپُکھ یہِ کمیٹی والیو حظ، 200 رۄپیہِ کرو جمع خٲرات خٲطرٕ، یہِ ڈونٛٹھ چھُ پٮ۪وان، پتہٕ حظ اَنو دان تہٕ پتہٕ کرو ژھۄپہٕ ژھۄپہٕ گامَس منٛزٕے۔ آواز چھَنہٕ صاف یِوان۔ حضرت، دوٚپمو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ حضرت، ییٚتہِ دوٚپ گامہٕ اندر کیو حظ، 200 رۄپیہِ کرو جمع خٲرات خٲطرٕ، ڈونٛٹھ چھُ پٮ۪وان حظ۔ گامہٕ اندرس منٛز یی حظ، پتہٕ مارو داند أتی حظ۔ آ، پتہٕ داند مٲرِتھ کُس کھیٚیہِ؟ پتہٕ کھٮ۪ن پانہٕ ؤنۍ۔ أتی حظ، گامہٕ اندر کی حظ کھیٚیَن پتہٕ۔ اہن، گامہٕ اندر منٛز آسن تِم تہِ، یِم صاحبِ ثروت آسن، ماشاء اللہ مالدار آسن، پتہٕ کھٮ۪ن سٲری، لۄکٕٹۍ بٔڑۍ۔ مالدار چھِ یورٕ میکزِمم حظ سٲری، یِمن مال چھُ آسان ییٚتہِ چھِ سٲری حظ مالدار۔ یہِ گوٚو خٲرات کِس ناوس پٮ۪ٹھ تماشہٕ بناوُن، یہِ گوٚو خٲرات کِس ناوس پٮ۪ٹھ ڈونٛگ بناوُن۔ اہن حظ۔ اتھ متعلق کرٕ بہٕ عرض، أکِس موقعس پٮ۪ٹھ چھُ حضور صلی اللہ علیہ وسلمس خدمتس منٛز دوٗرِ اکھ صحابی جمعہ دۄہ حاضرِ خدمت گٔژھِتھ عرض کران کہِ حضرت، خۄشک سٲلی چھُ، آبہٕ قطرٕ چھُنہٕ۔ تہٕ حضور صلی اللہ علیہ وسلم چھُ تتھ موقعس پٮ۪ٹھ بارانِ رحمتہٕ خٲطرٕ دعا منٛگان۔ اہن حظ۔ سُہ تہِ چھُ کِتابن منٛز آمُت۔ یا تہِ مۄنٛگُکھ دعا، یا تہِ لوگُن اَمی وقتہٕ روٗد برابر ہفتس۔ اہن حظ۔ دوٚیمہِ ہفتہٕ آے کینٛہہ صاحب صٲب گامہٕ پٮ۪ٹھ کہِ حضرت، سہلاب حظ آو، سہلاب حظ آو۔ تہٕ حضور صلی اللہ علیہ وسلمو فرمو اکھ دعا تہٕ روٗد گوٚو بنٛد۔ اہن حظ۔ گویا کہِ خدا نخواستہ اگر خۄشک سٲلی آسہِ یا قحط سٲلی آسہِ، اتھ موقعس پٮ۪ٹھ چھُ دعا کرُن ثٲبت۔ اہن حظ۔ یا خدا نخواستہ سیلابی صورتِ حال آسہِ، یا خدا نخواستہ ڈوٹھ آسہِ، یا موسم آسہِ نہٕ دران کینٛہہ، سازگار آسہِ نہٕ گژھان کینٛہہ، تیٚلہِ چھُ اتھ موقعس پٮ۪ٹھ تہِ دعا کرُن ثٲبت۔ اہن حظ۔ نمبر 1، دعاون ہُنٛد اہتمام کرُن۔ چنانچہ اگر سیلابی صورتِ حال آسہِ، ڈوٹھ آسہِ، خدا نخواستہ موسم آسہِ نہٕ سازگار گژھان کینٛہہ، تیٚلہِ چھُ اتھ موقعس پٮ۪ٹھ اکھ دعا ثٲبت۔ دعاوٕکۍ کلمات چھِ یِم، اللهم حوالينا ولا علينا، اللهم على الآكام والآجام وعلى منابت الشجر۔ اہن حظ۔ مسنون اور مقبول لۄکچن لۄکچن کتابن منٛز چھُ یہِ دعا لیکھِتھ حظ یِموٕے کلماتو سۭتۍ۔ اکھ چھُ کثرت سان یہِ دعا پرُن۔ اہن حظ۔ دوٚیِم چیٖز چھُ توبہٕ اور استغفار کرُن، تِکیازِ خدا نخواستہ ڈوٹھ پیوٚن یا سیلابی صورتِ حال آسُن یا موسم نہٕ درُن کِہیٖنۍ، ٹھیٖک نہٕ کرُن، یہِ چھُ گُناہن ہُنٛد سزا تہِ آسان۔ لہذا گوٚو توبہٕ اور استغفار کرُن، نمازن ہُنٛد پابندی کرٕنۍ۔ اہن حظ۔ ترٛیٚیِم چیٖز گوٚو صدقات اور خٲرات۔ مگر صدقات اور خٲرات کس؟ یِم بستی اور علاقٕکۍ یا گامٕکۍ یِم غریٖب، مسکیٖن، محتاج آسن، عموٗمی چندٕ کرو۔ اہن حظ۔ نقد اور جنس کہِ صوٗرتس منٛز کرو یِمن غریٖبن مدد۔ اہن حظ۔ مگر کلہٕ فنڈ چھُنہٕ جٲیز کینٛہہ۔ مثلاً، تُہۍ ؤنِو ہتس پرٛٮ۪تھ کانٛہہ دِیہِ 200، 200، أکِس شخصس چھُ گُزارٕ 200 ہُنٛد، سُہ دِیہِ 2000 تہِ۔ اہن حظ۔ بیٚکِس شخصس چھُنہٕ گُزارے کینٛہہ، تس زبردستی ہیوٚن، یہِ چھُنہٕ جٲیز کینٛہہ، یہِ چھُ بالکل ناجٲیز اور حرام حظ۔ اہن حظ۔ لہذا عموٗمی ترغیب دِمو کہِ أسۍ ہسا کرو غریٖبن، مسکیٖنن، محتاجن ہٕنٛدِ خٲطرٕ صدقات اور خٲرات جمع۔ صدقات اور خٲرات کرو جمع، پتہٕ کھیٛاناوو غریٖب، مسکیٖن، محتاج۔ اہن حظ۔ یُس یہِ طریٖقہ کار چھُ عام طور پر کٔشیٖرِ منٛز کران، 200 یا 300 یا 400 زبردستی جمع کران، اہن حظ۔ یا داند یِتھے پٲٹھۍ مٔلۍ ہٮ۪وان، پتہٕ سُے ذبح کران، پتہٕ کھٮ۪وان سٲری، یہِ چھُ ٹھٹھٕ تہٕ مذاق، یہِ چھُنہٕ صدقات تہٕ خٲرات کینٛہہ۔ اہن حظ۔ پتھ کالہِ ٲسۍ پکنک گژھان تہٕ أتۍ ٲسۍ ماران جانور پانہٕ ورٲے، یہِ گوٚو سُے پکنک۔ یہِ کتہِ گوٚو صدقات اور خٲرات؟ گرِ کڑٕ بہٕ توٚملہٕ پاوا، نیٚبرٕ کنہِ رنہٕ، پتہٕ ونہٕ پننٮ۪ن شُرٮ۪ن، گوٚبریو، تُہرا چھُو نظر اور صدقات و خٲرات ہا چھُو، کھیٚیِو سٲری، یہِ چھُنہٕ جٲیز کینٛہہ۔ آ، یہِ صوٗرت چھُ۔ اہن حظ۔ اتھ چھُ رٮ۪واج دیُن۔ یُس چیٖز سُنتہٕ سۭتۍ ثٲبت آسہِ، سُہ چھُ بہرحال کرُن، یُس خلافِ سُنت آسہِ، تَمہِ نِش چھُ دوٗر روزُن، لوٚب روزُن۔ اہن حظ۔ اگر دیٖنی مدرسہٕ آسہِ اتہِ کُنہِ جایہِ تُہنٛدِس علاقس منٛز، دیٖنی مدرسہٕ کٮ۪ن طٲلبِ علمن کھیٛانٲیتوکھ، سُہ گوٚو ساروِیو منٛز زیادٕ بہتر۔ اہن حظ۔ تِکیٛازِ عام طور پر سانٮ۪ن دیٖنی ادارن منٛز غریٖب خاندانن ہٕنٛدۍ طٲلبِ علم آسان، تِم کھٮ۪ن، تِم پرن، قرآن پرن، نماز پرن، عبادت کرن۔ باقی عام مسکیٖن محتاج سُہ کھیٚیہِ بتہٕ مِڑا، رۄپیہِ 10 دِتس، سُہ انہِ سگریٹ ڈیٚبیا تہٕ چیٚیہِ سگریٹ ڈیٚبیا۔ اہن حظ۔ بہتر چھُ، لاکھ درجہ بہتر چھُ دیٖنی مدرسہٕ کٮ۪ن طٲلبِ علمن دِیِو یِم صدقات اور خٲرات، سُے چھُ بہتر اور افضل۔ اہن حظ۔ آ۔ چلو، شُکریہ حظ۔ بیٚیہِ اوسا کینٛہہ حُکمِ شٲہی؟ نہ حظ، بس دُعا حظ۔ السلام علیکم۔ وعلیکم السلام، السلام۔